یِم تیٖر چلٲوتھم جِگرس، از دِلو جان جیٚمِس گوٚو فان۔ ہاے بِسیے۔ او دم مار دم، جموں چلیں ہم۔ اَتہِ تِمن زنانن پیٚیہِ ترٛٹھ، دوٚپُکھ تٔمۍ سا کُنگ فو ہیٚچھناو کُنگ فو۔ تُہۍ کوٚر مےٚ پٮ۪ٹھ کران ٹراے۔ تو ٹاٹھیو۔ ہے، میٲنۍ یار دوس گٔے سٲری جوٚم۔ أسۍ نے گٔیی مٲلۍ پتہٕ۔ تِمو مۄکلو۔ وٕچھ، بہٕ چھُس 15 کرور کماوان۔ ییٚتہِ ژےٚ میوٗٹھ مےٚ۔ تو ٹاٹھے، ژےٚ نے 5 رۄپیہِ چھے ناشتہٕ پور کِس نیران، ژٕ کتھ چھُکھ ونان 15 کرور کمالکھ؟ تھاو وۄنۍ کرٕ بہٕ ژھۄپہٕ۔ ژٕ نے 15 ژونٮ۪ن ہُنٛد لاوکھ نہٕ۔ کیٛاہ ہاو لاونہٕ؟ کتہِ چھی 15 کرور؟ تیٚلہِ نِیہکھ نا ژٕ مےٚ جوٚم۔ جوٚمو؟ نہ، أسۍ گژھو نہٕ تور۔ تتہِ چھِ کِراے، سُہ کُس دِیہِ؟ ہتو رۄپیَس 5000، اگر کرورس وۄتھان 5000، تتھ کیٛاہ چھُ؟ چھۄنہِ کیٛازِ چھۄنٮ۪س نہٕ؟ کیٛازِ؟ 15.15 چھۄنٮ۪س نہٕ۔ نِکھ نا مےٚ ژٕ تیٚلہِ۔ جوٚم ہا جوٚم؟ دوٚپمَے، بہٕ نِمَتھ ہور گُرۍ مرگہِ۔ کُس سُہ گُرۍ مرگ؟ چھُنو سُہ گُرۍ مرگ؟ اچھا، گُلمرگ۔ آ، تَتہِ چھِ مےٚ دوس، أمِس کَرو فون۔ کِراے وِراے بَچہِ۔ اگر کِراے ہیٚژٕکھ، سُہ ما چھِی مےٚ، پونٛسہٕ ما چھِم؟ ہتو کیٛاہ چھی نہٕ پونٛسہٕ ٹاٹھیو، وۄنۍ کیٛاہ گژھی ژےٚ یِہُسٕے یوت نہٕ، یِہُسَے یوت توٗرۍ ییٚتہِ مَرو۔ کانٛگٕر، کانٛگٕر تَپو۔ پَتہٕ کۭتِس کالَس پوشنہِ یِم کھٹار ژےٚ؟ ژٕ نو مانَکھ، مانَکھ، ٹھہر، بہٕ کَرٕ أمِس فون۔ یہِ چھُ مےٚ یار بِہَر۔ ٹھہر، ژھۄپہٕ کٔرۍ زِ، کَتھ کَرَکھ۔ ہیلو۔ ہاں، ٹھیٖک آستا؟ ژٕ ٹھیٖک آستا؟ ہاں، بہٕ ٹھیٖک آستا۔ ہم کا ادھر آتا، ادھر آتا۔ جموں، جموں۔ تم جموں؟ میں کشمیر، کشمیر۔ جی، جی۔ ہمارا کمرہ کتنا پڑے گا؟ دپان چھُ 6000۔ نہ، نہ، بلڈنگ نہیں چاہیے، کمرہ، کمرہ۔ نہ ماننٕے۔ دوٚپُس، تَتھ چھا لیٹرِن ویٹرِن چھا کمرس؟ ٹٔٹ آستا کم، یہِ آستا، کیٛاہ بولتا، باتھ روٗم؟ تیٚلہِ کیٛاہ ترٛٹھ ژھٕنے گا؟ دَپان چھِ تَتہِ چھِ، تیٚلہِ کیٛاہ ٹیٖنَس منٛز کرے گا؟ وَن سہلٕے آستا، مےٚ لۄکُٹ بوے آستا۔ دوٚپُس، بہٕ کیٛاہ لِفافَس منٛز کَرٕ؟ بوے آستا ترٛٹھ ژےٚ، نیٚچوٗ آستا۔ مےٚ گوٚو غلط۔ دَپان چھِ ژٕ اَن ٹھیلہٕ۔ ژٕ کیٛاہ کَر ٹھیلہٕ؟ مےٚ یی تھاوان أمِس وٕچھُن ترٛٹھ۔ ٹھیلہٕ میں کہاں کرتا؟ تَتھ پھَکھ ییٖتاہ پَتہٕ۔ پَتہٕ کیٛاہ کرتا؟ دوٚپُس، مےٚ وۄتھ مُشُک۔ بولتا مُشُک وۄتھتا۔ ہم کا نیرتا، پگہٕے گژھو۔ أسۍ نیرو پگہٕے۔ ہم کا 2:30 بجے واتے گا، نکلے گا 2:30 بجے۔ کیا بولتا؟ تو باگوس، بہٕ ہا وَنان پھِر تو دوٚپمَے کر وَنہوس گژھو۔ پگاہ نیرو ییٚمہِ ساتہٕ۔ ووٚنمَسو، دَپان چھِ 6000 بہٕ مانَے کینٛہہ، مگر یہِ چھُے کَرُن ٹیٖنَس منٛز۔ تہٕ کیٛاہ کران؟ ژےٚ چھُ ہُہ بَنٲیِتھ؟ کیٛاہ ہو؟ پاس کوڈ۔ پاس کوڈ؟ ہم کا پاس کوڈ نہیں آستا۔ ہم کدھر سے آتا؟ تو پیٚیو ترٛٹھ، کیٛاہ ہو پاس کوڈ سۄے جوٚم ہوتٮ۪ن۔ تو یہِ چھُ روٗسَس لَرِ ژےٚ ترٛٹھ ٹاٹھیو۔ روٗسَس لَرِ؟ مےٚ پوٚر فِزِکسَس منٛز۔ یہ بولتا بیٹا میون دولتا روٗسَس لَرِ آستا۔ دوٚپُس، مےٚ وٕچھ راتھٕے فِزِکسَس منٛز میپ۔ فِزِکس کیٛاہ تھاے وٕچھتا؟ ہم کا ادھر آتا، آتا، وہیں پر بات کرتا۔ او، ژھٕن أمِس ترٛٹھ، ژھٕن ٹاٹھیو فون ژٔٹِتھ۔ ہاں، بہتا۔ تو ٹاٹھے، ژٕ چھُکھ میانہِ کھۄتہٕ اَن پَڑھ، ژےٚ چھے نہٕ پَیی کَتہِ چھِ جوٚم۔ مےٚ وٕچھ راتھٕے فِزِکسَس منٛز میپ۔ تو بہٕ چھُس تَمہِ وقتہٕ میٹرک پاس۔ کَمہِ وقتُک؟ 1992۔ مےٚ چھُنہٕ یادٕے وۄنۍ بہٕ کیٛاہ اوسُس پَران۔ ایک کو ایک۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ یُس سکوٗل چھُکھ گژھان، ژٕ کیٛاہ پَران تَتہِ؟ بہٕ چھُس پَران یِہوٚے فِزِکٕس، کانٹی فِزِکٕس۔ یہِ کیٛاہ گوٚو فرٛانٛسَس؟ سُہ چھُ یوٗت دوٗر۔ اگر ژٕ میپ وٕچھکھ نا، جوٚم کوٗتاہ بوٚڑ چھُ۔ جوٚم چھُ یوٗتاہ بوٚڑ؟ أسۍ کَتہِ بَسان تیٚلہِ؟ وۄنۍ آسٹریلیا بَسان کُنہِ؟ ہو ناو ٹاٹھیو، أسۍ چھِ بَسان کٔشیٖرِ منٛز۔ کشمیر کا بولتا؟ وۄنۍ وَن تہٕ ژٕ مےٚ اَکھ۔ اگر أسۍ مُترٕ تک گژھو، جوٚم گژھِ یَلَے۔ اگر أسۍ مُتر کَرو، کٔشیٖرِ وٲلۍ سٲری، جوٚم گژھِ سورُے یَلہٕ۔ پوٚز چھُکھ وَنان؟ وۄنۍ کیٛاہ وَنو، دَپان چھِ 6000۔ تو ٹاٹھے، تیٚلہِ کَرے بہٕ تیٲری۔ تو 6000 نہ چھُنہٕ مسلہٕ، چھُنہٕ۔ تو اَنَکھ کَتیو؟ اَنَکھ کَتہِ؟ ژےٚ ووٚنُتھ نا، بہٕ چھُس 15 کرور کا مالک۔ مےٚ کھٔژ تۭر، کیٛاہ کَرٕ بہٕ 15 کرور کا مالکَس منٛز 6000 رۄپیہِ؟ 6000۔ مطلب، تیٚلہِ ووٚن مےٚ، ژٕ چھُکھ کَڑان ہَرِ سۭتۍ چھُکھ کَڑان یہِ۔ دوٚپمَے، ژٕ سونٛچ، ییٚلہِ بہٕ وَنان چھُس 6000، ٲس چھِ یِوان بٔرِتھ۔ کیٛاہ کَرٕ بہٕ 6000؟ اچھا، تُل ٹاٹھے، بہٕ کَرے وۄنۍ تیٲری، بہٕ کَرے یہِ پیکِنٛگ ویکِنٛگ نا۔ پونٛسہٕ چھِیا؟ ہاں؟ پونٛسہٕ چھِیا؟ ہے، ٹاٹھے، تیٚلہِ کَمہِ موٗجوٗب؟ تیٚلہِ اَدٕ بہٕ تُل، بہٕ نِمَتھ۔ مگر مےٚ وَن تہٕ ژٕ اَکھ کَتھ۔ یہِ ٹھیلہٕ ویلہٕ تُلکھم سۭتۍ، ٹیٖن ویٖن تُل، تَتھ تُلہِ زوٗر۔ ہتو نا، ہتو أسۍ ہو تٔتی دِمو پَتہٕ کٲنٛسہِ 10 رۄپیہِ تٔتی کَر۔ گۄڈٕ بہٕ کَرے یُتھ کَتھ پیکِنٛگ نا، بہٕ بَرے سامان وامان۔ اَدٕ بہٕ نیر بَرنہِ۔ ہتو گاڑِ، یہِ نَے چھُے مےٚ سُہ کیٛاہ تام پاس کوڈ۔ پاس کوڈ؟ آ، پاس کوڈ۔ سُہ تہِ بَناوو، کینٛہہ چھُنہٕ۔ گژھو کَتھ منٛز؟ گژھو؟ آ۔ مےٚ سا ریفر، اَسہِ چھِ، مےٚ باسان، ییٚتہِ تہِ چھِ اَسہِ چیٖز اَصٕل پَہمَتھ یَتھ منٛز۔ تو، اَسہِ چھُنہٕ، اَسہِ ما رَٹہِ ٹرٛیفِک وول تہِ کینٛہہ۔ تو کمفرٹیبل آن ٹاٹھیو۔ أکسٕے زنٛگہِ پٮ۪ٹھ دَوان۔ آ، ریڈ، آ۔ چَس ٹاٹھیو۔ جاو۔ بہٕ نیرَے۔ مٮ۪کلو۔ پھَکلَد اِنسان۔ ییٚتہِ نہٕ دوٚمُر تہٕ یہِ دَپان بہٕ گژھَے جوٚم۔ لالو، أسۍ گژھو جوٚم۔ ٹاٹھے، مےٚ کٔر چٲنۍ پیکِنٛگ تہِ۔ کٔرتھٕ لَگیو؟ آ۔ ہاے خۄدایا۔ بہٕ چھُس ٹاٹھیو تٔتی تہِ بوٚرُم کَمل تہِ۔ کَم۔ تہٕ پَتہٕ چھُس نہٕ بہٕ جانوَر گژھو۔ اَتھ کیٛاہ کَرو کَملہِ تَتہِ؟ ہَتو تَتہِ مَرَکھ۔ تٔمۍ اوس تَتھ وَنان جوٚم، جوٚم۔ تَتہِ اوس گرمو گژھِ ژھٕنٛدارِ تہِ۔ تَتھ گرِ۔ تو ٹاٹھٮ۪ن تُلمُت سۄ چھےٚ سۭتۍ۔ وٕچھ یِم ترٛٹھ تَتہِ پَکوڑَن سۭتۍ چاے چھِ۔ اَسہِ کٔشیٖرِ ہِنٛدٮ۪ن چھِ یِہوٚے گوٚمُت عادت۔ یوٚت تہِ گژھو سیوٚد جِن بَنو، سیوٚد گوٚژھ اَسہِ آسُن دۄہَے چاے۔ ہَتو سیوٚدو، ہے سیوٚد ہَکھرو۔ ژےٚ چھےٚ پَتہ، تٔمۍ ووٚن مےٚ، دوٚپُن، یہِ کَتھ منٛز کٔرِو سُہ 7.5۔ مےٚ تُل خیال تَتہِ کیٛاہ کَرو پَتہٕ۔ ہَتو تَتہِ بَنہِ پرٛٮ۪تھ کُنہِ جایہِ باتُل۔ آ، ناو۔ ہَتو باتُل پایلَس کیُتھ۔ اچھا تُل۔ ژےٚ چھےٚ ہم کا چلتا جوٚم۔ ہو پَکھ تیٚلہِ ٹاٹھا، گٲڑۍ نی، گٲڑۍ نی۔ پَکھ، پَکھ۔ لالو۔ ٹاٹھیو، وۄنۍ کیٛاہ وَنو ژےٚ، جلدی پَہمَتھ کَر۔ تو اَنو ہیلی کاپٹر ژَلہِ۔ ٹاٹھیو، پَکھ، پَکھ۔ ہُتو۔ ٹھٔہرو۔ تہٕ اَیَر بَسو کٕے کوٚت تام؟ بہٕ وَنہٕ یہِ اَیَر بَس۔ ہَتو، ہَتو جانوَن گوٚو بہٕ اَیَر بَس نہٕ یِوان بوزنَے۔ ژٕ سَتھ مےٚ اَیَرپورٹَس پٮ۪ٹھ۔ تو پَکھ تہِ۔ او، تَتہِ کھَجل ژیر گوٚو۔ تو بہٕ کِتھَے کٲٹھۍ کھَسہٕ؟ تو کھَس۔ ہَتو یِتھ کٔنۍ ناو زَنان چھَکھ زَنان تھوٚد وۄتھ۔ تھوٚد کھَس۔ تو مگر یِتھ کٲٹھۍ، ہا؟ تو ناو یِتھ کٲٹھۍ، فرٛٹَس۔ آ، کھَس ژٕ فرٛٹَس۔ بہٕ گوٚژھ نہٕ آسُن۔ جان مارا گژھن۔ اَدٕ تۄہہِ اوتار۔ سامان، سامان۔ تو دِیِو، دِیِو، دِیِو۔ تو بۄن وَس کَتہِ چھُ مَرٕ؟ بہٕ ہو مَرٕ۔ تو بۄن وَس۔ تو پَکہٕ۔ دٔچھُن، دٔچھُن، کھووُر، کھووُر۔ یورٕ چھِ خوٗنی ناو، بہٕ ژھٕنہٕ خوٗنی ناو، بہٕ کَرٕ جان۔ اچھا، جوٚم گژھ۔ پراپرٹی لاگ مے۔ چھِ برٛیک، پاور برٛیک۔ تَتہِ ٲسۍ وٲتۍ بکرِ پارکِنٛگ منٛز ریڈ جلدی۔ کمر۔ پارکِنٛگ کٔرِتھ گوٚو۔ جانور گوٚو۔ موٗد۔ جانور موٗد کَتہِ تام۔ ژےٚ خٲلی بوتل کھُلاس منٛز آسان۔ تہٕ یہِ لانٛگ نِوان۔ تہٕ بَتہٕ کھٮ۪وان۔ یہِ کیٛاہ؟ آئیے، آئیے، سواگتم، سواگتم۔ ہم کا آتا۔ آجا، آئیے، آتا، ہم کا ادھر آتا۔ سواگتم، سواگتم۔ آتا۔ ہم آتا۔ آتا، آتا۔ نہیں آتا۔ آتا، آتا۔ ہم نہیں آتا۔ تم آتے کیا؟ یہ کیا ادھر آستا؟ ہے وُشنیر موٗجوٗب آستا۔ تو جانور گژھِ نہ بٮ۪مٲرۍ تٔمِس دٲرِتھ۔ ژےٚ گرِ اَمہِ کھۄتہٕ اَصٕل وُشنیر۔ یہ کیا بولتا؟ یہ ہے گاسا، گاسا۔ گاسا؟ ہاں، گاسا۔ ہمارے یہ گدا ہے، گدا، اسی پہ سونا ہے۔ گدا؟ گدا، گدا، بیڈ، بیڈ۔ او، بیڈ۔ او، ہم کا چائے لاتا، میں ابھی چائے کا انتظام کرتا ہوں۔ جاتا۔ خون کے دودھ سے کریں گا۔ استا، اتا، اتا، کے پیتا، تراٹ پیتا اس کا۔ تو یہ دے۔ تو موٗد۔ تو کیٛاہ چھُ مےٚ وَلہٕ تیٚلہِ مۄکلہٕ۔ تو کھور، رُکاو، رُکاو کھور، رُکاو۔ وَلو۔ وَلو، وَلو۔ وَلو، آو یو مَل نِمو۔ تہٕ یہِ الیکٹرک کیٛاہ تھاو؟ تو الیکٹرک بٮ۪مٲرۍ، دوٚپ گاسہٕ، گاسہٕ۔ سانیو ستو پیڑو آسہِ ہیڑ وٕچھمُت۔ دوٚپمَے، ییٚتہِ چھی گاسہٕ۔ تو تۄہہِ تَتہِ، تُہۍ پَتہٕ تَتہِ گَرِ کیٛاہ اوس؟ تَتہِ اوس، چھُنہٕ وۄشنیر۔ کیٛاہ؟ وُشنیر، مےٚ تہِ چھِ گژھان غلط۔ کیٛاہ وۄشنیر؟ وُشنیر۔ وُشنیر، وُشنیر، گرم، گرم۔ دوٚپُن گدا، گدا، ییٚتہِ پانہٕ، پانہٕ۔ تہٕ تاکہِ بہٕ ہا کَرٕ نِندٕر، دِکھ مےٚ وۄنۍ شرم۔ بوز، میون کَتھ روزِ بوزان، تَلہٕ یوٚتَن یہِ زِٹھۍ چھِنہٕ بہٕ بوزان۔ وَنہٕ۔ أسۍ ٲسۍ نہٕ وَنان جوٚم جوٚم، ما چھُ کانٛہہ فٲیدٕ جوٚم یُن؟ اَسہِ چھُنہٕ پَننُے گَرٕ اَصٕل، سۄ کٔشیٖر اَصٕل، سۄ کانٛگڑِ وُشنیر۔ ہاے، تِم پرٛٲنۍ ٲسۍ، تِمن کیٛاہ چھِ تِمن وَنان، تِم کترِو ٲسۍ کیٛاہ تام آسان بَنٲیِتھ۔ اَسہِ ما رَلے؟ أسۍ چھِ یِوان، أسۍ چھِ شامَن وٕچھان، ہَتہٕ ہُہ تہِ گوٚو جوٚم، یہِ تہِ گوٚو جوٚم، أسۍ تہِ تیٚلہِ چھِ آسان یِم موبایلَس پٮ۪ٹھ ٲکھتی ہاوان یِم ژوٗر۔ ژوٗر۔ یِم چھِ ہاوان ٲکھتی۔ ییٚتہِ چھُ جیٚمہِ ہُہ تہٕ یہِ، ییٚتہِ چھُنہٕ آسان جیٚمہِ۔ ییٚتہِ چھُ پھَکھ۔ کِہیٖنۍ، اَمہِ کھۄتہٕ چھِ پَننُے کلچر اَسہِ اَصٕل، کشمیٖری کلچر۔ أسۍ نیرو، آ، أسۍ أزکہِ پٮ۪ٹھ گٔے نسلہِ کیوٗر۔ چلو، پَکھ، مےٚ وۄنۍ بۄن یہِ سیرنہِ۔ یاو یِہوٚے۔ پَش دَڑا ہیوٗ کیٛاہ تام۔